بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم۔ ماہِ رمضانس متعلق چھِ کینٛہہ ضروٗری مسائل یِم بیان چھِ کرٕنۍ۔ نمبر 1 مسلہٕ، روزن ہٕنٛدِس حالتس منٛز چھِ کینٛہہ لڑکہٕ غٲر لڑکِیَن سۭتۍ غیر مفید گفتگو کران، یِتھ کٲٹھۍ چھُ عام طور عادت چھُ، یا کورِ چھِ وۄپر لڑکن سۭتۍ فونن پٮ۪ٹھ گنٹہٕ گنٹہٕ دربار ژٹان۔ سٲری چھِنہٕ ہِوی کینٛہہ، بہٕ چھُس اڑٮ۪ن ہٕنٛز کتھ کران۔ یا لڑکہٕ چھُ روزن ہٕنٛدِس حالتس منٛز غٲر محرم لڑکِیَن سۭتۍ گفتگو، گپ شپ لگاوان، یہِ چھُ مکروہ۔ امہِ سۭتۍ چھُ روزن ہُنٛد روح گژھان ختم۔ بخاری شریفس منٛز چھُ حضرت ابو ہریرہ روایت کران، رسول اللہ صلی اللہ علیہ وسلم فرموو، جو لوگ روزے کی حالت میں بیکار اور غیر مفید گفتگو سے اور بیہودہ افعال بھی نہ چھوڑے، یعنی بچو نہٕ کینٛہہ غٲر مفید کتھو سۭتۍ یا بُرٕ کامہِ لاجن کرنہِ، یِمن نہٕ کانٛہہ فٲیدَے چھُ۔ فرمووُکھ، اللہ کو کوئی پرواہ نہیں ہے کہ یہ کھانا پینا چھوڑ دے۔ تو بہتر گوٚو کلام وغیرہ امہِ نِش محتاط روزُن۔ روزُن ہُنٛد مطلب گوٚو أچھ تہِ چھِ تھاوٕنۍ روزدر، زبان تہِ چھِ تھاوٕنۍ روزدر، اَتھٕ تہِ چھِ تھاوٕنۍ روزدر۔ نمبر 2 مسلہٕ، وۄپر لڑکن تہٕ کورِ یِمو لوگ کلام کرُن پانہٕ ؤنۍ، کلام کران کران، غلط کلام کران کران، ٹھیٖک، یا فلم وٕچھان وٕچھان مٔزی گٔے خٲرج، مٔزۍ سطرٕ کِنۍ، مٔزی میٖنٕز آب رنگس پٮ۪ٹھ تہِ مایہِ دار قطرٕ، امہِ سۭتۍ گژھِ روزٕ مکروہ، پھٕٹہِ نہٕ کینٛہہ۔ البتہ وضو پھُٹ، وضو چھُ نَیہِ کرُن۔ نمبر 2 مسلہٕ بیٛاکھ، لڑکن لٔج غٲر کورِ سۭتۍ کلام کرٕنۍ، ٹھیٖک، یا فلم وٕچھِنۍ، یا شکل وٕچھِنۍ، ٹھیٖک، تو یا خیالات أنِن بُرٕ، أمِس گٔے منی خٲرج، یعنی پانے گٔے منی خٲرج، اَتھٕ وغیرہ کوٚرُن نہٕ استعمال کینٛہہ، ٹچ کوٚرُن نہٕ کینٛہہ، امہِ سۭتۍ چھُ روزٕ گژھان مکروہ۔ غسل کرُن چھُ فرض، البتہ پھُچہِ نہٕ روزٕ کینٛہہ۔ وۄنۍ چھُ بیٛاکھ مسلہٕ، کٲنٛسہِ لڑکن کوٚر کٲنٛسہِ کورِ ٹچ، ٹھیٖک، خاندارن کوٚر گرٕ واجنہِ ٹچ، بوسہٕ، معانقہ وغیرہ، گٔے زٕ۔ نمبر 3، کٲنٛسہِ لڑکن کوٚر پنُن اَتھٕ سطرس سۭتۍ غلط استعمال، یتھ أسۍ ونان مُشتہٕ زنی، تتھ پٮ۪ٹھ چھُ لعنت حدیث پاکس منٛز، شعب الایمانس منٛز، سُہ چھُ 22 رٮ۪تن ناجٲیز۔ روزن ہٕنٛدِس حالتس منٛز لڑکن کوٚر غٲر کورِ ٹچ، خاندارن کوٚر گرٕ واجنہِ ٹچ، یا اَتھٕ کوٚرُن غلط استعمال، امہِ پتہٕ گٔے منی خٲرج۔ غسل فرض، روزٕ پھُچہِ، ٹھیٖک۔ نمبر 3، دُہٕلۍ خٲہی منٛز چھُ صرف اتھ روزس اکھ قضا کرٕنۍ، کفار نہٕ کینٛہہ۔ بہرحال، یہِ گوٚو بیٛاکھ مسلہٕ۔ یِتھَے کٲٹھۍ چھُ مسلہٕ، اگر روزن ہٕنٛدِس حالتس منٛز کانٛہہ انسان چھُ سگریٹ چٮ۪وان عادت مطابق، عادت چھُس بنیومُت، غذا چھُس بنیومُت، لذت چھُ حٲصِل کران سگریٹ۔ یِتھ کٲٹھۍ بعض جوان مےٚ ونان منٛزٕ، دپان، اسہِ چھُنہٕ باتھ روٗمس منٛز، أسۍ چھِنہٕ ہٮ۪کان پِشابٕے کٔرِتھ، یوٚتام نہٕ اَسہِ ٲسس منٛز سگریٹ آسہِ۔ ایسے بھی ہے، یِم ہٮ۪کہٕ بہٕ ثبوٗت سان تہِ ہٲوِتھ۔ اور بعض جوان چھِ دپان، ییٚلہِ تِم بتہٕ چھِنہ کھٮ۪وان، گۄڈٕ گژھِ آسٕنۍ بٔتۍ۔ تِم دپان، اسہِ چھُ شرٛپنٕے، اسہِ ہیٚکہِ اُلٹی یِتھ، استغفر اللہ۔ یِمن خٲطرٕ چھُ سگریٹ بنیومُت غذا، عادت۔ یِمن چھِ امہِ سۭتۍ تکمیٖل اکھ گژھان، سیٖری اکھ حٲصِل۔ اگر روزن ہٕنٛدِس حالتس منٛز یِمو سگریٹ چیوٚو یا تموک چیوٚو سانیو بُزرگو، امہِ سۭتۍ پھٕٹن روزٕ، ٹھیٖک، لیکن روزٕ پھٕٹنہٕ پتہٕ چھُ یِمن دُہٕلۍ خٲہی منٛز قضا تہِ برُن تہٕ کفارٕ تہِ۔ کفارٕ چھُ مےٚ ووٚنمُت امہِ برونٛٹھ، أکِس روزس بدلہٕ مسلسل 60 روزٕ، یا أکِس روزس بدلہٕ 60 مسکیٖنن صُبحن شامن کھٮ۪ن کھیاوُن، غذا کھیاوُن چاوُن صدقہ فطرس برابر۔ اس لیے کرو نشہٕ نِش تہِ احتیاط۔ یِتھے کٲٹھۍ چھُ بیٛاکھ مسلہٕ، روزن منٛز نٮ۪ماز ترٛاوٕنۍ۔ نٮ۪ماز ترٛاوٕنۍ چھُ گُناہ کبیرہ، بالکل جُرمِ عظیٖم۔ البتہ روزن ہٕنٛدِس حالتس منٛز اگر کٲنٛسہِ نٮ۪ماز ترٛوو، روزٕ چھُ برقرار، نٮ۪ماز ترٛاونُک گۄناہ چھُ الگ اور گُناہ کبیرہ چھُ۔ البتہ روزن منٛز بٔڑۍ بٔڑۍ گۄناہ کرٕنۍ، ییٚمہِ سۭتۍ چھُ روزٕ مکروہ گژھان۔ بہرحال، یِمو سۭتۍ نہٕ سۄ سیٖری وغیرہ حٲصِل گژھِ کینٛہہ، یُس نہٕ بطور غذا یی۔ اگر بطور غذا کرو استعمال، سۄ چھِ پتہٕ الگ، تِم مسٲیِل چھِ مےٚ ؤنۍمٕتۍ تفصیٖلن۔ روزن منٛز انجیکشن کرُن، امہِ سۭتۍ پھٕٹن نہٕ روزٕ کینٛہہ۔ البتہ طاقتی انجیکشن کرُن، تاکہِ روزن منٛز میلہِ سُہ طاقت، قوت اکھ، امہِ سۭتۍ گژھن روزٕ مکروہ۔ گلوکوز استعمال کرُن، روزن چھُنہٕ پرواے کٕہٕنۍ۔ البتہ گلوکوز بوتلہِ منٛز طاقتی انجیکشن دیُن دٲرِتھ، امہِ سۭتۍ چھُ روزٕ مکروہ۔ یِم سٲری حوالہ جات میلن تۄہہِ فتاویٰ عالمگیری، فتاویٰ شامی وغیرہ منٛز، یِمن فتویٰ کِتابن منٛز۔ بعض چھِ یِمن منٛز حدیث پاکن منٛز تہٕ یِمن مسٲیلن پٮ۪ٹھ۔ بہرحال، یِم بوزو پانہٕ اور باقین تام واتناوو۔ اللہ تعالیٰ دِن صحیح فہم، صحیح سمجھ، عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.